اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ وۄمید زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ سٔتمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس سون سبق چھُ، تۄہہِ چھُو پَیی کہِ أسۍ چھِ پران شاہ ہمدان رحمتہ اللہ علیہ صٲبَس مُتعلق سبق۔ تہٕ گوٚبرو، آز یُس اَسہِ پیرا چھُ شروٗع کَرُن، یہِ چھِ صفہٕ نمبر 18۔ تہٕ حضرت شاہ ہمدان صٲبَس پٮ۪ٹھ کَرُن چھُ اَسہِ گوٚبرو شروٗع، یعنی کہِ یُس یَتھ پیجَس پٮ۪ٹھ ترٛیٚیِم پیرا سٹارٹ چھُ گژھان۔ تہٕ گوٚبرو، میون ویٖڈیو وٕچھِو تہٕ بیٚیہِ تھٲیِو پنٛنہِ کِتابہِ کُن خاص ظۄن۔ تہٕ کَرو وۄنۍ خۄداے سُنٛد ناو ہٮ۪تھ شروٗع۔ حضرت شاہ ہمدان صٲب ٲسۍ اکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ تِمو کٔرۍ اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر نہٕ کُنہِ زور جبرٕ ورٲے پننہِ مرضی مُطٲبِق اِسلام قبوٗل۔ دیٖنی اصوٗل۔ دیٖنِ اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پان واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پراونہٕ خٲطرٕ پانہٕ ؤنۍ فٲصلہٕ تہٕ ٹھۄل ٹھۄل کرنس کوٚرنکھ ٹھاکھ۔ یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدٕنۍ۔ تِمو لیٚچھ الہٕ پلہٕ 170 لۄکچہِ بجہِ کِتاب۔ ذخیرۃ الملوک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛز پاپرجاے خٲطرٕ حکوٗمت کرنٕکۍ اصوٗل طریٖقہٕ لیکھمٕتۍ تہٕ یہِ چھِ پادشاہن ہٕنٛز رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ اورادِ فاتحہ چھُ وظیٖفہِ ہٕنٛز سوٚمبرُن۔ مُسلمان چھِ اورادِ فاتحہ مسجدن منٛز تہٕ گرن منٛز سٮ۪ٹھاہ وٮ۪ژھ پژھِ سان پران۔ تِمو چھِ یِم کِتاب عربی تہٕ فارسی زبانن منٛز لیٚچھمٕژ۔ حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲبس سۭتۍ اوٚن 700 بُزرگو، عٲلمو تہٕ عٲرفو تشریٖف۔ یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اِسلامٕچ تعلیٖم عام کران۔ یِم ٲسۍ تیٖژ تہِ سادٕ زِندگی گُزاران زِ لُکھ ٲسِکھ پسنٛد کران تہٕ لول بران۔ واریاہن جاین کٔرِکھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پراوان ٲسۍ۔ یِمو ساداتو ہیٚچھنٲوۍ کٔشیٖرِ نٔوۍ نٔوۍ کٲرۍ کسب، ییٚمہِ سۭتۍ تِم ترقی پراونس منٛز مدد میوٗل۔ سرینگرس منٛز چھِ خانقاہِ مولا حضرت شاہ ہمدان رحمتہ اللہ علیہ سُنٛد یادگار چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان وٮ۪تھٕ بٔٹھِس پٮ۪ٹھ۔ اَتہِ چھِ امیر کبیر میٖر سید علی ہمدانی رحمتہ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت میٖر محمد ہمدانی سٕنٛدۍ دٔسۍ تونہٕ آمٕتۍ تبرکات موٗجوٗد، یِمن منٛز نبی کریم صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریٖف تہِ چھُ۔ یَتھ جایہِ خانقاہِ مولا تعمیٖر کرنہٕ آمُت چھُ، تَمہِ چہِ بُنیٲژ ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت میٖر سید علی ہمدانی رحمتہ اللہ صٲبن کٔرمٕژ۔ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پران تہٕ تبرکاتن ہٕنٛز زیارت کران۔ پرٛٮ۪تھ مذہبٕکۍ لُکھ چھِ اور واتان تہٕ دٔچھ گٔنٛڈِتھ تہٕ دُعا منٛگان۔ گوٚبرو، وۄنۍ چھُ یوٚتامَتھ گوٚو یہِ سبق، وۄنۍ پَرو أسۍ اَمیُک معنی۔ دوٚپ حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲب ٲسۍ اکھ نیک اِنسان تہٕ بَڑِ پٲے عٲلِم۔ تِمو کوٚر اِسلامی اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطابق اِسلام قبوٗل۔ دَپان گوٚبرو، شاہ ہمدان صٲب ہسا اوس یوٗتاہ نیک کہِ کُنہِ تہِ زورٕ جبرٕ بغٲر ہسا کوٚرُکھ کٲشرِیو تَمہِ وقتہٕ اِسلام قبوٗل۔ یعنی کہِ کانٛہہ تہِ زورٕ زبر اوس نہٕ، بلکہِ پننہِ مرضی پٮ۪ٹھ کوٚرُکھ اِسلام قبوٗل۔ دیٖنِ اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن پادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خاص خیال تھاوُن۔ پادشٲہی پراونہٕ خٲطرٕ پادشاہی پراونہٕ خٲطرٕ پن وٕنۍ۔ ٹھسراے تہٕ ٹھۄل ٹھۄل کرنس کوٚرنکھ ٹھاکھ تہٕ یِہنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اسلام عام سپدُن۔ دپان گوٚبرو، ییٚمہِ ساتہٕ ہسا دیٖنِ اسلامٕچ یہِ پیغام ہٮ۪تھ یور آے، دَم ہسا وٲتۍ واریاہن جاین۔ لوٗکن ہٕنٛز پاپر جٲیی خٲطرٕ کوٚرُکھ واریاہ خیال۔ پادشاہن ووٚنُکھ زِ ہے، پانہٕ ؤنۍ مہ کٔرِو ٹھۄل ٹھۄل کینٛہہ، تہٕ کیٛازِکہِ لوٗکن ہٕنٛز کٔرِو کٲم تہٕ یِتھ پٲٹھۍ دپان گوٚبریو، یِہِنٛدیو اخلاقو سان ہسا پھٔہلیو دیٖن اسلام تیز۔ تِمو لیٚچھ الہٕ بلہٕ 170 لۄکچہِ بجہِ کِتاب۔ دپان شیخ العالم صٲبن ہسا لیٚچھ تقریباً 170 لۄکچہِ بجہِ کِتاب۔ ذخیرۃ الملوک چھُ گوٚبرو اکھ کِتاب۔ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛز پاپر جٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیکھمٕتۍ۔ دپان گوٚبرو، 170 کِتاب چھِ گوٚبرو أمۍ سٕنٛز۔ ذخیرۃ الملوک چھُ اکھ کِتاب گوٚبرو أمۍ سٕنٛز۔ دپان اتھ منٛز ہسا اوس أمۍ لیوٗکھمُت کہِ ہے، یِمن بادشاہن کہِ تُہۍ کِتھ پٲٹھۍ ہیٚکِوکھ یِم کٔرِتھ، یعنی کہِ پننہِ یِم أمِس رعایا چھِ، تُہۍ یِم کِتھ پٲٹھۍ ہیٚکِو یِہِنٛد خدمت گُزٲری کَرٕنۍ۔ یہِ چھِ پادشاہن ہٕنٛز رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ تہٕ یُس یہِ کِتاب چھِ، یعنی کہِ ذخیرۃ الملوک کِتاب چھِ، تہٕ یہِ چھِ بادشاہن خٲطرٕ واریاہ اہم کِتاب۔ اورادِ فاتحہ چھِ وظیفن ہٕنٛز سوٚمبراوان۔ مُسلمان چھِ اورادِ فاتحہ مسجدن تہٕ گرن منٛز سٮ۪ٹھاہ یَس پَس سان پران۔ دۄہ گوٚبرو، یِتھے پٲٹھۍ چھُ یُس اَسہِ کٲشرٮ۪ن خٲطرٕ چھِ تھوٚومُت اورادِ فاتحہ اکھ وظیفہٕ چھُ کٔمۍ؟ شاہ ہمدان صٲبن۔ دۄہ یۄس اکھ ہمدان، یعنی یہِ ہسا چھِ اَسہِ خٲطرٕ اکھ، کیٛاہ چھِ گوٚبرو اَسہِ خٲطرٕ اکھ؟ وظیفہٕ۔ تِمو چھِ یِم کِتاب عربی تہٕ فارسی زبانن منٛز لیچھمٕتۍ۔ دۄہ گوٚبرو، تِم چھِ لیچھمٕتۍ یِم کِتاب عربی تہٕ فارسی زبان۔ حضرت شاہ ہمدان صٲبس سۭتۍ اوٚن 700 بُزرگو، عٲلمو تہٕ عٲرفو تشریٖف، یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اسلامٕچ تعلیٖم دِوان۔ دۄہ حضرت شاہ ہمدان صٲبس سۭتۍ آیہِ گوٚبرو کۭتیٛاہ؟ 700 لُکھ۔ چھِ ہسا گوٚبرو؟ یعنی کہِ 700 لُکو آیہِ کٔمِس سۭتۍ؟ شاہ ہمدان صٲبس سۭتۍ یور۔ تہٕ یہِ گوٚبرو، یِم یِمن سۭتۍ آے، تِمن ٲسۍ وَنان سادات۔ کیٛاہ ٲسۍ وَنان؟ سادات۔ سُہ تہِ وٕچھو أسۍ بۄنہٕ کِنۍ آسہِ کُنہِ جایہِ۔ یہِ دَپان، یِم ہسا روٗدۍ کشمیٖرَس منٛز اورٕ یور واریاہَن پرٛٮ۪تھ جایہِ پھٔہلان، اِسلامٕچ تعلیٖم دِوان۔ یِم ٲسۍ تیٖژاہ سادٕ زِندگی گُزاران زِ لُکھ ٲسِکھ پسنٛد یہِ کران تہٕ لولہٕ بران۔ واریاہَن جایَن کٔرِکھ خانقاہ تہِ تعمیٖر، پننہِ مذہبچہِ تعلیٖم پرناونہٕ، ییٚتہِ مذہبٕچ تعلیٖم تہٕ پرناونہِ ٲسۍ۔ یِمو ساداتو تہِ ہیٚچھنٲو کٲشِرۍ نٔوۍ نٔوۍ کٲرۍ کٲسِب، ییٚمہِ سۭتۍ تِمن ترقی منٛز مدد میوٗل۔ دۄہ گوٚبرو، یِمو تہِ کٔرِکھ ییٚتہِ پتہٕ نٔوۍ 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 کار ہیٚچھنٲونہٕ، ییٚمہِ سۭتۍ ہسا یِمن یہِ پننِس یہِ اتھ منٛز کٲشِرۍ روٗدۍ آوُر، یِمن بنیٛاو پنُن روزگار۔ سرینگرس منٛز چھِ خانقاہ معلیٰ حضرت شاہ ہمدان سٕنٛدۍ یادگار چھِ فتح کدل تہٕ زٲنہٕ کدلس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ۔ دۄہ گوٚبرو، فتح کدل تہٕ زٲنہٕ کدل درمیانس پٮ۪ٹھ چھِ ویٚتھِ پٮ۪ٹھٕ حضرت شاہ ہمدان صٲبُن خانقاہ معلیٰ۔ اَتہِ چھِ لُکھ امیر کبیر، میر سید علی ہمدانی تہٕ تِہِنٛدۍ فرزند حضرت میر محمد ہمدانی سٕنٛدِ دٔسۍ تھاونہٕ آمٕتۍ تبرکات موٗجوٗد۔ دۄہ گوٚبرو، اَتی مسجد تبرکات چھِ دِوان تہٕ مسجد چھِ اکھ میر کبیر صٲبُن، یعنی کہِ ہمدانی صٲبُن، بیٚیہِ ہسا چھُ گوٚبرو بیٚیہِ أمۍ سٕنٛدِس نیٚچوِس، یَس ناو اوس میر محمد ہمدانی۔ تہٕ یِمو ہسا ٲسۍ یِم تبرکات، تِم ہسا چھِ موٗجوٗد۔ دَپان، یِمن منٛز کیٛاہ چھُ؟ حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریٖف تہِ۔ دَپان، اَتھ منٛز چھُ حضرت محمد صلی اللہ علیہ وسلم اکھ علمِ شریٖف تہِ۔ یَتھ جایہِ خانقاہ معلیٰ تعمیٖر کرنہٕ آمُت چھُ، تَمہِ چہِ بُنیٲز ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت امیر کبیر میر سید ہمدانی صٲبن کٔرمٕژ۔ دَپان گوٚبرو، ییٚتہِ یہِ خانقاہ معلیٰ آز چھُ، یہِ جاے ٲس وٕچھمٕژ پانہٕ، کٔمۍ ٲس وٕچھمٕژ پانہٕ؟ میر سید علی ہمدانی رحمتہ اللہ علیہ صٲبن۔ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پران تہٕ تبرکاتن ہٕنٛز زیارت کران۔ دَپان چھِ ساسن بٔدۍ لُکھ آسان کیٛاہ گوٚبرو کران؟ نماز پران۔ دَپان بیٚیہِ چھِ تبرکاتن ہٕنٛز زیارت کران۔ پرٛٮ۪تھ مذہبٕکۍ لُکھ چھِ اور واتان تہٕ عٲش تہٕ دٔچھ گٔنٛڈِتھ یہِ دُعا تہٕ دُعا منٛگان۔ دَپان گوٚبرو، اور چھِ یِوان دُنیا پٮ۪ٹھ لُکھ اورٕ یورٕ طرفہٕ لُکھ، دَپان ہیٚنٛدۍ مُسلمان سٲری یِوان۔ دَپان اَتہِ چھِ گنٛڈان دٔچھ تہٕ منٛگان دُعا۔ چھِ سُہ گوٚبرو، گوٚو آز چھُ یوٗتُے تہٕ صُبحَس پَگاہ یِم برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا حافظ۔